یوتھ غلط آس نا گسان نہ ان منکر چھ کران کان اور نہ چھ سہ موقع رکاو ہو بروئی رکاو ہو یہ چھ سون محترم اس بتس پٹن ریش تاون چھ یہ اللہ تعالیٰ دینو سارنی توفیق عزیز چھ سون محترم چھ سون گاڑی مز کھوت تمس انتہائی ریز یت پہ احترام کر امس باسو کہ یوت نہیں انل منکر کرنے ضرورت یم سات یہ گاڑی مز کھوت ایم ون اکس بڑ ادب سان دونس یپر ہسا اسلام چھ نی ات اجازت دیوان کہ کیا روز بے پردہ یہ پن ڈپٹو یہ کت پہ تھو یہ تھو کلس تہ پتہ ام مستورات کی جواب دیت ام کور مذاق ام سات نہیں انل منکر کرنا چھن وار یہ مستورات چھ امس زیوٹ ریش ولس دپان دپان چھ سب بنی نا یہ لچھل تھاون سوری انا للہ و انا الیہ راجو نعوذ باللہ من غضب اللہ امس مستورات زی مزن اگر یہ کا درائی تلو سا صحابہ کرام تے نعوذ باللہ سلوی بتس پڑھنا اس کتا چھ اصلاحی ضرورت اس کتا چھ اصلاحی ضرورت چاہے سو ادبی آس یا معاشرتی آس اچھ انتہائی زیاد اصلاحی ضرورت سمجھی چھ نسا یوان سے کت پڑن چھ وکنس وار یوان کر موقع چھ نہیں انل منکر کر